شاپُر ترٛٲے مےٚ سیٚد، دیُتُن تھَمَس کُن دٲرِتھ پِشاب، بہٕ گوٚوُس نیٖرِتھ، گوٚو تٔتھۍ منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، سوشل میڈیاہَس پٮ۪ٹھ گژھان ویڈیو کلپ اکھ وائرل، صحیح دوستو۔ تَتھ ویڈیو کلپ منٛز دوستو دردناک واقعہ آمُت پیش دوستو۔ یُتھُے تُہۍ یہِ ویڈیو کلپ وٕچھِو دوستو، تۄہہِ یِیو أچھو کِنۍ اوٚش دوستو، تُہۍ گٔژھِو حٲران تہٕ پریشان دوستو، یہِ واقعہ کیٛاہ چھُ آمُت دوستو۔ دوستو، تُہۍ وٕچھِو گۄڈٕ یہِ ویڈیو کلپ، اَمہِ پتہٕ کرو مزید اَتھ بارَس منٛز کَتھ أسۍ۔ باپتھر۔ باپتھر۔ 15-16 ؤری۔ 15-16 ؤری۔ آ۔ کیٛاہ پتہ چھُ کیٛاہ گوٚو؟ تھاپُر ترٛٲے مےٚ سیٚد، دیُتُن تھَمَس کُن دٲرِتھ پِشاب، بہٕ گوٚوُس نیٖرِتھ، گوٚو تٔتھۍ منٛز، یی کوٚرُن تٔتۍ۔ اچھا۔ تٔتی گوٚو مٔرِتھ۔ تۄہہِ ٲسوٕ لڑاے وڑاے تِمن سۭتۍ؟ نہ، نہ، اَسہِ ٲس نہٕ لڑاے کانٛہہ تہِ۔ نہ، نہ، نہ۔ تیٚلہِ کیٛازِ چھُس تٔمۍ؟ زِدِ ہُنٛد مورُن، کَوار ٲسۍ ساران۔ مطلب، تٔمِس کیٛازِ چھُس لۄکُٹ بچہٕ اوس سُہ؟ تھُکنہِ دوٚپُن، میٲنِس بچس کیٛازِ کیٛاہ چھُ ژٕ وَنان؟ اَپزُے ترٛٲے مےٚ سیٚد پٮ۪ٹھ۔ بچن پانہٕ ؤنۍ لڑٲے گٔمٕژ کٲنٛسہِ؟ لۄکٹٮ۪ن دۄن ٲس، لۄکٹٮ۪ن دۄن، بس۔ اچھا۔ بس، بیٚیہِ ٲس نہٕ کٲنٛسہِ۔ تٔمۍ لوے، تٔمۍ سٕنٛدۍ مٲلۍ لوے پننِس بٮ۪نتھرس۔ مورُن تھاپڑِ سۭتۍ۔ اَکٕے تھاپڑ ترٛٲینَس۔ اچھا، یہِ اوسُس بٮ۪نتھر، ہاں؟ آ، سَکھ بٮ۪نتھر۔ دوستو، تۄہہِ وٕچھِو وۄنۍ یہِ ویڈیو کلپ دوستو، تۄہہِ وَنو بہٕ اِن شارٹ منٛز دوستو، دٔلیٖل کیٛاہ چھِ گٔمٕژ دوستو۔ دٔلیٖل چھِ گٔمٕژ دوستو کہِ بچو دۄیو چھِ گٔمٕژ لڑٲے پانہٕ ؤنۍ، پتہٕ چھُ أکۍ بچن ووٚن پننِس مٲلِس کہِ أمۍ بچن لوے أمۍ بیٚکۍ بچن۔ تٔمۍ سُنٛد مول چھُ ووٚتھمُت تہٕ تٔمۍ چھِ کٔرمٕژ کٲم، سُہ چھُ گوٚمُت تٔمِس لاینہِ، تٔمِس چھُ تٔمِس وَنان، "ژےٚ کیٛازِ لویُتھ میٛٲنۍ نیٚچوِس؟" تٔمِس چھُ تٔمِس لوٚگمُت چپا دوستو۔ یُتھُے تٔمۍ تٔمِس چپا چھُ لوٚگمُت دوستو، تَمہِ پتہٕ چھِ تٔمِس گٔمٕژ أتھی آن سپاٹ ڈیتھ دوستو۔ تُہۍ وٕچھِو کٔشیٖرِ منٛز کٕم کٕم واقعہ چھِ دوستو یِوان پیش آز دوستو۔ أسۍ کرو خۄدایَس دُعا کہِ سارنٕے کٔرِنۍ اَصلُک ہدایت خۄداے۔ مِلو بالو کُنہِ ویڈیوَس منٛز، تُہۍ سۭتی اِجازت۔ السلام علیکم۔